ہیلو ڈِیَر سٹوٗڈنٛٹس، أزیُک ٹاپِک چھُ اَسہِ بَڑٕ important topic, and that is the paradox of fractional oxidation number. یہِ paradox of fractional oxidation number کیٛاہ گوٚو، یِہوٚے وٕچھو أسۍ آز گۄڈٕ۔ تیٚلہِ لیکھو أسۍ یَتَتھ heading, paradox of fractional oxidation number. یہِ paradox of fractional oxidation number کیٛاہ گوٚو، یہِ سمجھنہٕ خٲطرٕ کرو أسۍ اَکہِ ایگزامپل سۭتۍ گۄڈٕ سٹارٹ۔ Now see, تُہۍ بوٗزِو، مےٚ چھُ اکھ کمپاؤنڈ اکھ، let H2SO4، H2SO4۔ اور یِتھ کٔنۍ أسۍ آلریڈی پٔرۍ اَسہِ ڈِفرنٹ روٗلٕز، کِتھ کٔنۍ چھِ أسۍ آکسیڈیشن سٹیٹ کڑان۔ ییٚتہِ مٲنِو تُہۍ، اَسہِ چھِ ییٚتہِ سلفرٕچ آکسیڈیشن سٹیٹ کڑٕنۍ۔ ایز یوٗجوَل، تۄہہِ چھِ پتہ، ییٚمِچ أسۍ آکسیڈیشن سٹیٹ چھِ کڑٕنۍ، لیٹ یہِ مانون ایکسس برابر، let its oxidation state is x، اور تَمہِ پتہٕ لگاوو أسۍ روٗلٕز، یِم اَسہِ روٗلٕز پتہ چھِ۔ چوٗنٛکہِ اَسہِ چھِ پتہ ہایڈروجن چھِ ہاوان +1 آکسیڈیشن سٹیٹ، گوٚو ہایڈروجن چھِ ہاوان +1، مگر چوٗنٛکہِ یِم کٔژ چھِ؟ زٕ، گوٚو اِنٹوٗ کٔرٕس 2، اِنٹوٗ 2، پلس سلفر کۭتیاہ چھِ؟ Let its oxidation state is x، plus oxygen کۭتیاہ چھِ ہاوان؟ -2، اِنٹوٗ کٔژ چھِ یِم؟ ژور، گوٚو اِنٹوٗ کٔرٕس 4۔ چوٗنٛکہِ یہِ چھِ نیوٗٹرل مالیکیوٗل اکھ، تیٚلہِ چھِ آسان sum of oxidation states equal to 0۔ Sum of various oxidation states of all the elements, that is equal to 0۔ مگر کر؟ ییٚلہِ یہِ مالیکیوٗل نیوٗٹرل آسہِ۔ ناو، اَمہِ حساب اگر أسۍ کڑو أسۍ سلفرس آکسیڈیشن سٹیٹ، کیٛاہ نیرِ اَسہِ؟ 2 اِنٹوٗ 1 گوٚو 2، پلس ایکس پلس یہِ گوٚو 4 اِنٹوٗ 2 گوٚو -8، کیٛازِ یہِ چھُ -2 اِنٹوٗ 4 گوٚو -8 is equal to 0۔ سُہ گوٚو 2 پلس ایکس پلس ماینس گوٚو -8 is equal to 0، یا ایکس نیرِ برابر، 8 تارُن یور، یہِ بَنہِ +8، پلس 2 تارُن یور، یہِ بَنہِ -2، سُہ گوٚو ایکس نیرِ برابر اَسہِ +6۔ اور بے شک یُس ییٚتہِ سلفر چھُ، اَتھ چھُ oxidation state +6۔ The oxidation state of sulfur is +6۔ Now, وۄنۍ تُلون أسۍ بیٛاکھ ایگزامپل، اور اَمے ایگزامپل سۭتۍ لَگہِ اَسہِ پَتہ یہِ paradox of fractional oxidation state کیٛاہ گٔے۔ گوٚو یَتھ ایگزامپل منٛز لوٚگ اَسہِ پَتہ کہِ ییٚتہِ چھِ سلفرس آکسیڈیشن سٹیٹ +6۔ ناو، اگر أسۍ اَتہِ وۄنۍ یہِ ایگزامپل وٕچھون، اگر أسۍ یہِ ایگزامپل کنسِڈر کرہون، ایگزامپل چھِ اَسہِ، that is C3O2، اور یَتھ چھِ وَنان کاربن سب oxide, it is called carbon suboxide. Now, اگر أسۍ اوٚتانۍ پٲٹھۍ یَتھ روٗلٕز ایپلاے کرو، أسۍ وٕچھو کاربنس کیٛاہ یی آکسیڈیشن سٹیٹ۔ لیٹ کاربنٕچ آکسیڈیشن سٹیٹ چھِ اَسہِ کَڑٕنۍ۔ Let oxidation state of carbon is x، چوٗنٛکہِ ییٚتہِ چھِ ترٛےٚ کاربن، تیٚلہِ گوٚو 3x، plus oxygen چھِ ہاوان -2، اِنٹوٗ یِم چھِ زٕ، گوٚو اِنٹوٗ کوٚرُس 2 is equal to 0۔ 0 کیٛازِ؟ Because the molecule is overall neutral. So 3x آسہِ برابر تہٕ 3x plus یہِ گوٚو -2 اِنٹوٗ 2 گوٚو -4، نیرِ برابر تیٚلہِ 0۔ سُہ گوٚو 3x plus minus گوٚو -4 is equal to 0۔ سُہ گوٚو 3x نیرِ برابر تیٚلہِ، -4 تارُن یور، گوٚو یہِ بَنہِ +4۔ ایکس نیرِ برابر تیٚلہِ 4/3۔ That means 4 اگر ڈِوایڈ کرو أسۍ 3 سۭتۍ، 4 ڈِوایڈ باے 3، 3 1s are 3، اَتہِ درٛاو اکھ 1 پوینٹ 0، 3 3s are 9، یِتھَے کٔنۍ بیٚیہِ 1 0، 3 3s are بیٚیہِ 9، گوٚو تیٚلہِ نیرِ یہِ 1.33۔ گوٚو اَتھ کیٛاہ درٛاو اَسہِ تیٚلہِ؟ آکسیڈیشن نمبر کیٛاہ درٛاو اَسہِ اَتھ؟ 1.33۔ Now, there is a point. یُس یہِ 1.33 درٛاو اَسہِ کَتھ؟ اَتہِ درٛاو اَسہِ کاربنس آکسیڈیشن سٹیٹ 1.33، مطلب فرٛیکشنل آکسیڈیشن سٹیٹ درٛاے اَتھ۔ مگر یاد چھُ تھاوُن، أکِس ایٹمس چھِنہٕ فرٛیکشنل آکسیڈیشن سٹیٹ آسان کینٛہہ۔ گوٚو ییٚمہِ کلکولیشنہٕ سۭتۍ درٛاو اَتھ 1.33، مگر حقیٖقتن منٛز ییٚلہِ تُہۍ وٕچھِو، کاربنس چھِنہٕ فرٛیکشنل آکسیڈیشن سٹیٹ اَتہِ آسان کینٛہہ۔ اِن فیکٹ، کُنہِ تہِ ایلیمنٹس چھِنہٕ آسان فرٛیکشنل آکسیڈیشن سٹیٹ کینٛہہ۔ گوٚو یُس ییٚتہِ یہِ فرٛیکشنل آکسیڈیشن سٹیٹ درٛایہِ، مگر ایکچُوَلس منٛز چھِنہٕ اَتھ فرٛیکشنل آکسیڈیشن سٹیٹ آسان کِہیٖنۍ۔ That is called paradox of fractional oxidation state. مطلب، یہِ اَسہِ باسان چھِ کاربنس آکسیڈیشن سٹیٹ، سُہ چھُنہٕ کِہیٖنۍ۔ تہٕ ایٚکچُوَل کیٛاہ چھُ تیٚلہِ کاربنَس آکسیڈیشن سٹیٹ؟ تَمہِ خٲطرٕ چھِ پٮ۪وان اَسہِ اَمِکۍ سٹرکچر اَصلی کَنسِڈر کَرٕنۍ۔ اِن فیکٹ یُس أسۍ ییٚمہِ میتھڈ سۭتۍ یہِ آکسیڈیشن سٹیٹ کَڑان چھِ، یاد چھِ تھاوُن، ییٚمہِ ساتہٕ أسۍ ییٚمہِ طریٖقُک میتھڈ استعمال چھِ کَران یہِ آکسیڈیشن سٹیٹ کَڑنہٕ خٲطرٕ، اَتہِ چھِ نیران یہِ آکسیڈیشن سٹیٹ، یہِ چھِ آسان ایوریج آکسیڈیشن سٹیٹ، ایوریج، یہِ چھِ آسان average oxidation state, average oxidation state. گوٚو تیٚلہِ ییٚمہِ ساتہٕ تہِ اَسہِ فرٛیکشنل آکسیڈیشن سٹیٹ نیرِ، سُہ چھُ سُہ فرٛیکشنل آکسیڈیشن سٹیٹ یُس اَسہِ نیران چھِ، سُہ چھُنہٕ ایٚکچُوَلَس منٛز آسان کینٛہہ۔ ایٚکچُوَل چھُ آسان آکسیڈیشن سٹیٹ آلویز، تُہۍ وٕچھِو، سُہ آسہِ اَسہِ ہول نمبرٕ منٛز، مطلب 1، 2، 3 اینڈ سو آن۔ یِتھ کٔنۍ تُہۍ یَتھ ایٚگزامپل منٛز تہِ وٕچھِو۔ تیٚلہِ وٕچھو أسۍ ییٚمِچ آکسیڈیشن سٹیٹ یِم کاربنٕچ چھِ کیٛاہ تیٚلہِ ایٚکچُولی، ایٚکچُولی کیٛاہ آکسیڈیشن سٹیٹ چھِ، تیٚلہِ وٕچھو أسۍ یِہوٚے نِمون أسۍ بیٚیہِ C3O2۔ اور ییٚمہِ ساتہٕ تہِ تۄہہِ فرٛیکشنل آکسیڈیشن سٹیٹ آسہِ نیران، تیٚلہِ چھِ پٮ۪وان اَسہِ آلویز تَمہِ مالیکیوٗلٕچ سٹرکچر کَنسِڈر کَرٕنۍ۔ اور ییٚمہِ ساتہٕ تُہۍ ییٚمِچ سٹرکچر کَنسِڈر کٔرِو، سٹرکچر چھِ اَتھ ییٚمہِ طریٖقہٕ، C double bond C، double bond C، double bond O تہٕ double bond O, like this. گوٚو اگر تُہۍ یہِ سٹرکچر کَنسِڈر کٔرِو، ناو یہِ سٹرکچر اگر تُہۍ کَنسِڈر کٔرِو، ییٚتہِ چھِ تیٚلہِ کاربن ترٛےٚ، گوٚو C3، oxygen کٔژ؟ زٕ۔ اور ییٚمہِ ذٔریعہٕ ہیٚکِو تُہۍ وۄنۍ یِمن کاربن ہٕنٛز آکسیڈیشن سٹیٹ ایٖزلی کٔڑِتھ۔ گوٚو تیٚلہِ وٕچھو أسۍ کِتھ کٔنۍ کَڑو أسۍ یِمن ہٕنٛز آکسیڈیشن سٹیٹ۔ تُہۍ کٔرِو یوٚتام یہِ نوٹ، أسۍ لیکھو یہِ تھوڑا یوکُن پَہن تاکہِ یہِ گژھِ اَسہِ کلیئر۔ ناو وٕچھتو أسۍ، أسۍ کَرون یہِ ییٚمہِ سایڈٕ۔ آکسیڈیشن سٹیٹ کیٛاہ نیرِ تیٚلہِ اَسہِ اَتھ؟ یِہوٚے لیکھٕ بہٕ ییٚمہِ سایڈٕ۔ It is like this, C double bond C، double bond C، double bond O، double bond O۔ گوٚو ییٚمہِ ساتہٕ تہِ اَسہِ یَتھ یہِ میتھڈ استعمال کوٚر، اَتہِ درٛاے اَسہِ فرٛیکشنل آکسیڈیشن سٹیٹ۔ مگر بہٕ چھُسو تۄہہِ وَنان، کُنہِ تہِ ایٹمَس چھُنہٕ آسان فرٛیکشنل آکسیڈیشن سٹیٹ کینٛہہ۔ گوٚو یُس اَسہِ درٛاو تہِ چھُنہٕ ایٚکچُوَل کینٛہہ، that is called paradox, that is called paradox. Now وۄنۍ کِتھ کٔنۍ کَڑو أسۍ ایٚکچُوَل آکسیڈیشن سٹیٹ کیٛاہ چھِ اَتہِ کاربنَس؟ تَمہِ خٲطرٕ چھِ اَسہِ اَمِچ سٹرکچر کَنسِڈر کَرٕنۍ۔ اور ییٚمہِ ساتہٕ أسۍ سٹرکچر کَنسِڈر کَرو تہٕ پَتہٕ کَڑو ڈِفرنٹ ایٹمَن آکسیڈیشن سٹیٹ، تَمہِ ساتہٕ چھِ اَتھ میتھڈَس وَنان chemical bonding method. It is called chemical bonding method. اَتھ میتھڈَس چھِ وَنان کیٚمِکل بانڈِنٛگ میتھڈ۔ گوٚو تیٚلہِ کوٚر اَسہِ کُس میتھڈ ییٚتہِ استعمال؟ Chemical bonding method. ناو وٕچھتو تُہۍ وۄنۍ أسۍ کِتھ کٔنۍ ہٮ۪کو اَتھ ایٖزِلی آکسیڈیشن سٹیٹ کٔڑِتھ۔ چوٗنٛکہِ اَسہِ چھِ پَتہ ییٚتہِ چھِ کاربنَس تہٕ آکسیجنَس درمیان بانڈ، آکسیجن چھِ زیادٕ الیکٹرونیگیٹِو دین کاربن۔ چوٗنٛکہِ زٕ بانڈ چھِ آکسیجنَن بَنٲومٕتۍ کَتھ سۭتۍ؟ کاربنَس سۭتۍ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ تِم زٕ بانڈ آکسیجنَس سۭتۍ بَنَن، یہِ آکسیجن نی یَتھ الیکٹرانَس تہِ پانَس کُن، یَتھ الیکٹرانَس تہِ پانَس کُن، تیٚلہِ کھسہِ یَتھ چارج -2 اور یَتھ کیٛاہ کھسہِ چارج؟ +2۔ کیٛازِکہِ more electronegative element, that is oxygen, یہِ نی یِم الیکٹران زٕ پانَس کُن اور یَتھ کیٛاہ چارج کھسہِ؟ -2، یَتھ کیٛاہ کھسہِ؟ +2۔ یِتھَے کٔنۍ یہِ آکسیجن تہِ چھِ یَتھ کاربنَس سۭتۍ اَٹیچ، یہِ تہِ نی یِم زٕ الیکٹران، یِم کاربنٕکۍ زٕ الیکٹران نی پانَس کُن، تیٚلہِ کھسہِ یَتھ چارج -2، یَتھ کھسہِ +2۔ ناو وٕچھتو وۄنۍ بیٛاکھ پویِنٛٹ، یُس یہِ کاربن چھِ، چوٗنٛکہِ یہِ کاربن چھِ ییٚمٮ۪ن تہِ کاربنسٕے سۭتۍ اَٹیچ، یہِ کاربن چھِ ییٚمٮ۪ن تہِ کاربنس سۭتۍ اَٹیچ، تَمیُک مطلب گوٚو یہِ کاربن نہ کَرِ الیکٹران لاسٕے، نہ کَرِ گینٕے، تیٚلہِ چھِ یَتھ آکسیڈیشن سٹیٹ 0۔ گوٚو ایٚکچُوَل کیٛاہ چھِ تیٚلہِ؟ ایٚکچُوَل چھِ تیٚلہِ أکِس کاربنس اَتہِ آکسیڈیشن سٹیٹ +2، بیٚکِس کاربنس تہِ چھُ +2 اور بیٚکِس کاربنس چھِ ایٚکچُوَلس منٛز آکسیڈیشن سٹیٹ 0۔ مگر اَسہِ کیٛاہ درٛایو ییٚتٮ۪تھ؟ 1.33۔ 1.33 چھِی نہٕ ایٚکچُولی۔ چوٗنٛکہِ یُس ییٚتہِ آکسیڈیشن سٹیٹ أسۍ کَڑان چھِ، یِتھ کٔنۍ تۄہہِ مےٚ ووٚن، یہِ چھُ آسان ایوریج۔ اگر تُہۍ ییٚتہِ تہِ ایوریج کٔڑِو، وٕچھِو ایوریج کِتھ کٔنۍ ہٮ۪کو أسۍ کٔڑِتھ۔ أکِس کوٗتاہ درٛاو؟ +2۔ بیٚکِس کوٗتاہ درٛاو؟ 0۔ بیٚکِس کوٗتاہ درٛاو؟ بیٚیہِ +2۔ ٹوٹل کٔژ چھِ یِم؟ ترٛےٚ۔ گوٚو ڈِوایڈ باے 3، سُہ کَتھ نیرِ برابر؟ 2 + 2 + 0 + 2 کیٛاہ گوٚو؟ 4۔ 4 ڈِوایڈ باے 3، 4 ڈِوایڈ باے 3 مطلب 1.33 بیٚیہِ۔ گوٚو یُس ییٚتہِ یہِ آکسیڈیشن سٹیٹ نیران چھِ، سُہ کیٛاہ چھُ آسان؟ ایوریج۔ ایٚکچُوَل کیٛاہ چھِ ییٚتہِ؟ یَتھ کاربنس چھُ +2، یَتھ کاربنس چھُ 0، یَتھ کاربنس چھُ +2۔ گوٚو تِم مالیکیوٗلٕز یِمن منٛز اَسہِ فرٛیکشنل آکسیڈیشن سٹیٹ نیران چھِ، تِمن چھَنہٕ ایٚکچُوَل فرٛیکشنل آکسیڈیشن سٹیٹ آسان کینٛہہ، بلکہِ تِمن چھُ آسان oxidation state different than that۔ گوٚو یہِ اَسہِ نیران چھِ، تہِ چھُنہٕ آسان کینٛہہ۔ That is called paradox, that is called paradox. اور یِمن تہِ یہِ فرٛیکشنل آکسیڈیشن سٹیٹ نیران چھِ اَسہِ، تِمن چھِ أسۍ کڑان یہِ oxidation state, exact oxidation state چھِ أسۍ کڑان by using the method that is called chemical bonding method، یِتھ کٔنۍ تۄہہِ مےٚ ییٚتٮ۪تھ ہووُ۔ تہٕ بیٚیہِ تہِ ایگزامپل یِم یِژھے آسان اَسہِ، یَتھ منٛز اَسہِ فرٛیکشنل آکسیڈیشن سٹیٹ آسہِ نیران، اور کِتھ کٔنۍ چھِ أسۍ کیمِکل بانڈنگ میتھڈ سۭتۍ تِہنٛز ایگزیکٹ آکسیڈیشن سٹیٹ کڑان، یہِ وٕچھِو تُہۍ بیٚکِس لیکچرس منٛز۔ تَتھ منٛز کرو أسۍ باقی ایگزامپل تہِ discuss. So thank you, dear students.